بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو گوٚبرو۔ آز چھُ اَسہِ کلاس 8th، date چھُو تۄہہِ پتہ ہٕے، ڈیٹ چھُ آز 8۔ سبجیکٹ چھُ کشمیری۔ مان سر چھُ اَسہِ پوٚرمُت لیسن، وارٕ تھٲیزیو ذہنس منٛز۔ وۄنۍ لیکھو أسۍ سوالن ہٕنٛدۍ جواب۔ گۄڈنیُک سوال چھُ، مان سر کوتاہ دوٗر چھُ جیٚمہِ پٮ۪ٹھ؟ تۄہہِ چھُ یہِ پوٚرمُت تہِ، تہٕ لہذا اَمیُک جواب چھُ، مان سر چھُ جیٚمہِ شہرٕ پٮ۪ٹھٕ مشرق کُن، مشرقس کُن 59 کلوٗمیٹر دوٗر۔ سمجھ چھُوا یِوان؟ صاف صاف لیکھزیو، بیٚیہِ کٔرزیو یاد تہِ۔ سوال نمبر 2، پتھ کالہِ کیٛاہ اوس اتھ علاقس ناو؟ یہِ چھُ کشمیری، کیونکہ تۄہہِ تران چھُ یہِ فکرِ، یہِ چھُنہٕ انگریزی ونگریزی کینٛہہ۔ لہذا پتھ کالہِ گوٚو پٔتمِس کالس منٛز کیٛاہ اوسمُت چھُ اتھ جایہِ ناو، اتھ علاقس ناو؟ جواب چھُ، پتھ کالہِ چھُ مان سرس أنٛدۍ پٔکۍ علاقس نیٖل پوٗر ناو اوسمُت۔ سمجھ چھُوا یِوان؟ پتھ کالہِ چھُ مان سرس أنٛدۍ پٔکۍ علاقس نیٖل پوٗر ناو اوسمُت۔ سوال نمبر 3۔ پوٗرٕ خیال تھٲیزیو، بیٚیہِ کٔرزیو یاد، بیٚیہِ لیکھزیو صاف سُتھرٕ۔ مِنہِ مَرٮ۪ن ہٕنٛدِس پناہ گاہس منٛز کم کم جاناوار چھِ رچھنہٕ یِوان؟ کیونکہ یہِ چھُ لیسنس منٛز درٕج، تۄہہِ چھُو یہِ پوٚرمُت، تۄہہِ آسیو ذہنس منٛز۔ مِنہِ مَرٮ۪ن ہٕنٛدِس پناہ گاہس منٛز کم کم جاناوار چھِ رچھنہٕ یِوان؟ جواب چھُ، مِنہِ مَرٮ۪ن ہٕنٛدِس پناہ گاہس منٛز چھِ مور، تیتر تہٕ باقٕے جنگلی جاناوار رچھنہٕ یِوان۔ یہِ چھُ سوال تہٕ جواب۔ یِم چھِ سہل سوال، تاکہِ تۄہہِ تہِ گژھیو سہل۔ اللہ تعالیٰ کٔرِو انشاءاللہ کامیاب، صاف صاف گژھِ لیکھُن تہٕ بیٚیہِ گژھِ گرِ کرُن یاد۔ وما علینا۔